نۄم حظ چھِن حِفظ کٔرمٕتۍ۔ مےٚ حظ آو آز سحرن آو مےٚ وَدُن۔ نۄمن کُس تہِ کَرٮ۪م کٲشِر پٲٹھۍ تعلیٖم۔ یہِ حظ اوس حِفظ کلام اللہ، عرفان احمد شیخ۔ یہِ نہ حظ چھُنہٕ تیوٗت کینٛہہ وٲنٛسہِ کینٛہہ، یہِ حظ چھُ شیٖر خور، یہِ حظ چھُ 15 پٮ۪ٹھ 16 ؤری تانٮ۪تھ۔ بہٕ حظ چھُس مہربٲنی کران، اگر یہِ کٲنٛسہِ نِش چھُ، سُہ کٔرِن أمِس رحم۔ اللہ تعالیٰ کَرِ تِمن رحم، یَتھ دُنیاہَس منٛز تہِ تہٕ ٲخرتَس منٛز تہِ۔ میٲنۍ چھِ لاکھ لاکھ گُزٲرِش یہِ۔ کیٛاہ گوٚو؟ مےٚ نہ حظ اوس نہٕ لین دین کٲنٛسہِ سۭتۍ، نہ چھُم کٲنٛسہِ کھیوٚمُت کینٛہہ، نہ کینٛہہ۔ مےٚ حظ اوس خۄداے سُنٛدن پٮ۪ٹھٕ آش تہٕ اِنصاف، مگر بہٕ حظ اوسُس خۄدایَس ہر وقتہٕ کھوژان۔ مےٚ حظ چھِ پرٛابلِم، مےٚ حظ چھُ پانَس یہِ بوے، یہِ حظ چھُ نوتوان، یہِ حظ پیوٚو کُلہِ پٮ۪ٹھ بۄن۔ أمِس حظ اوسُس بہٕ تُلان ترٛاوان، وۄنۍ ییٚلہِ بہٕ تہِ پیٚمہٕ یَتھ گَرَس حظ، یَتھ کیٛاہ گژھِ، یہِ حظ گوٚژھ کُنہِ پٲٹھۍ بَچُن۔ بہٕ حظ چھُس تمامَن گُزٲرِش کران، SSP صٲبَس تہِ چھُس بہٕ گُزٲرِش کران، اگر یہِ لٔڑکہٕ واپس آو، أمِس کٔرۍزیو نہٕ کِہیٖنۍ۔ اس لیے بہٕ چھُس تمام DIG صٲبَس کران اپیٖل، یور یہِ میون یہِ شیٖر خور بچہِ واتناوتن واپس، أمِس کٔرۍزیو نہٕ ٹوٹلی کِہیٖنۍ۔ 11 بجے 40 مِنٹ گوٚو سُہ، اوس سُہ مےٚ نِش۔ تہٕ پَتہٕ دوٚپُن، ہے، مےٚ دِ رۄپیہِ تہٕ بہٕ گژھٕ پُلووم، بہٕ اَنہٕ ٹوٗپۍ۔ پَتہٕ آو سُہ شامَن آو بیٚیہِ، 17 جنؤری اوس دُکانَس تَل، دوٚپُن، بہٕ گژھٕ شام نٮ۪مازِ۔ تہٕ ڈیٹ چھُ یِہوٚے۔ پَتہٕ ییٚلہِ زٕ دۄہ گٔے، پَتہٕ کوٚر تھانہٕ والیو فون، ہے، سُہ کَتہِ چھُ؟ دوٚپُس، ہے، سُہ آسہِ کُنہِ جایہِ رِشتہٕ دارَن نِش یا کُنہِ جایہِ آسہِ، سُہ کَرِ فون تورَے۔ پَتہٕ ییٚلہِ زٕ دۄہ گٔے، تہٕ گوٚو یہِ FIR، نہ، سُہ چھُ غٲبٕے گوٚمُت۔ پَتہٕ ووٚن تِمَن، ہے، تھانہٕ والیو، تیٚلہِ ژٔٹِو پَرچہٕ۔ تہٕ تیٚلہِ دِیِو تھانَس رپورٹ تہٕ اَسہِ چھِ یِژھٕے پَتہ۔ 17مہِ گوٚو سُہ غٲب 12:30۔ وۄنۍ اگر کُنہِ جایہِ آسہِ سُہ کٲنٛسہِ نِمُت، لاپتہ آسہِ یا کٲنٛسہِ آسہِ، تِمَن چھِ کران گُزٲرِش، یہِ دِیوُن اَسہِ واپَس۔ یہِ تیوٗت چھُنہٕ وٲنٛسہِ، یہِ چھُ 16 وُہُر چھُ یہِ۔ کَتھ چھُ أمِس 4.5 فُٹ۔